ییٚمۍ پننِس وجوٗدس سام ہیٚژ پانو۔ ژٕ کتھ ناپاک قطرس بنووُکھ پروردگارن؟ ژٕ نے کُنی اوسُکھ۔ اگر یہِ ناپاک قطرٕ پلوس لاری، مسجد منٛز اژنس چھُے نہٕ اجازت، نماز پرنس چھُے نہٕ اجازت۔ ہتا ییٖتِس کالس نہٕ یہِ پنُن پان پاک کرکھ، ییٖتِس کالس نہٕ پنُن یہِ پلو پاک کرکھ۔ گوٚو اتھ ناپاک قطرس دِژ شکل پروردگار عالمینن، بنوونس انسان۔ کمہِ آیہِ بنووُن انسان؟ رب کران بیان، والتین والزیتون وطور سینین وہذا البلد الامین۔ لقد خلقنا الانسان فی احسن تقویم۔ رب فرماوان قرآن مجیدس منٛز، دپان، مےٚ دِژمَس بہترین صورت، مےٚ بنوو بہترین شکلہِ اندر یہِ انسان۔ مگر حقیقت کیٛاہ چھِ أمِس انسان سٕنٛز؟ اصل کیٛاہ چھُ أمِس انسان سُنٛد؟ یہِ اوس ناپاک قطرہ، تٔتھۍ ناپاک قطرس دِژ خداین شکل، حسن دیُتُن أمِس انسانس۔ دوٚپنس، انسانو، ژےٚ نہ شوٗبی نہٕ پننِس پانس منٛز تکبر کرُن، انانیت کرٕنۍ۔ ژےٚ نہ پزی نہٕ پنُن پان اعلیٰ زانُن، کیازِ ژٕ بنووُکھ پروردگار عالمینن تتھ چیٖزس، اگر پلوس لاری تہٕ پلو گوٚوُے ناپاک۔ علمدار چھُے فرماوان، نفس دِتِکھ اورے میٖنِتھ، گژھکھے ژیٖنِتھ کرکھ نہٕ فوت، مگر دم دیو حقس لال زن زینی۔ ییٚمہِ آیہِ پنُن پان پرزنو، أمِس ہا کرِ اورے آلو قیامت کہِ دۄہ پروردگار۔ أمِس ہا ونہِ اورے رب ذوالجلال، کوٚت گٔے تِم یِمو دُنیاہس منٛز رٲضۍ کوٚر پروردگار؟ کوٚت گٔے تِم یِمو دُنیاہس منٛز رٲضۍ کوٚر رب ذوالجلال؟ یِم کرن آلو، ربا أسۍ حض چھِ حٲضِر۔ رب دپٮ۪کھ، نیٖرِو کٔرِو یتھ جنتس منٛز سیر، یہِ جنت چھُ مےٚ تُہنٛدی خٲطرٕ بنوومُت۔ کیازِ تۄہہِ کوٚروٕ دُنیاہس منٛز تی، ییٚمیُک تۄہہِ حُکم دِتُو ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ علمدار فرمان، دم دیو حقس لال زن زیٖنِتھ، نتہٕ چھُے کل نفس ذائقۃ الموت۔ ورنہ کیا ہے؟ اگر نہٕ ژےٚ یہِ نفس میانہِ جوانا سر کوٚرُتھ، اگر نہٕ ژےٚ پنُن پان سر کوٚرُتھ، اگر ژےٚ اللہ تعالیٰ مٔشرووتھن، اگر ژےٚ نبی تاجدار مٔشرووتھن، اگر ژےٚ خدایہِ سٕنٛدۍ حُکم مٲنِتھ نہٕ کینٛہہ، علمدار چھُے دپان، اکہِ نتہٕ اکہِ دۄہ چھُے ژےٚ ییٚمہِ دُنیا نیرُن۔ کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ ییٚلہِ کانٛہہ انسان زندٕ پانہٕ چاہس منٛز چھُ گژھان، یہِ چھُنہٕ حض وتہِ پکن والٮ۪ن ونان، تلہ مےٚ کٔڑتو نٮ۪بر، مےٚ چھُ یتھ چاہس منٛز کیٛاہ گژھان؟ دم گژھان۔ مےٚ کٔڑِو نٮ۪بر، مےٚ چھُ یتھ چاہس منٛز دم گژھان۔ علمدار دپان، یِم گۄناہ گار آسن، بدکار آسن تہٕ بے حیا آسن، قبر آسہِ یِہنٛدِ خٲطرٕ بڑٕ خطرناک گرٕ۔ تاجدارن فرمو، قبر چھُ دۄہس منٛز انسانس پانٛژِ لٹہِ آلو کران۔ یہِ چھس دپان، ہتا انسان، اے نماز تراون والہِ، اے ذکر نہ کرن والہِ، اے خدا ناراض کرن والہِ، نبی ناراض کرن والہِ۔ دپان چھس، بہٕ چھسے انہِ گٹہِ ہُنٛد گرٕ، یور أنۍ زِ سامان سۭتۍ۔ بہٕ چھسے دۄکھن داجن ہُنٛد، نوٗلن تہٕ کیٚمٮ۪ن تہٕ کرٛیٖڑن ہُنٛد گرٕ، یور أنۍ زِ سامان سۭتۍ۔ اما یہِ سامان کیٛاہ چھُے؟ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، وقتٕچ نماز چھے بندگی، بے وقتٕچ نماز چھے مذاق تہٕ خندو، بے وقتٕچ نماز چھے شرمندگی۔ آ جاؤ میرے جوانو، آخرت کی فکر کرو، اس دنیا میں رہ کے آخرت کو سنوارنے کی کوشش کرو۔ خدایس منٛگ تیُتُے، دپُس، میانہِ ربا، تیوٗت کرم عطا یوٗتاہ مےٚ ضروٗرت۔ ضرورت سے زیادہ کبھی نہیں بڑھنا۔ ضرورت کے زیادہ بڑھ جاؤ گے تو لالچ بڑھ جائے گی۔ لالچ بڑِ، یام أمِس لالچ بڑے، قرآن مٔشریو، دیٖن مٔشریو، تمام چیٖز مۄکلے، تمام ٲخرتٕکۍ یِم چیٖز یِم ژٕ کران اوسُکھ، ان میں دن بدن کمی آتی چلی آئے گی۔ اتھ منٛز گژھِ دۄہ کھۄتہٕ دۄہ کمی، اتھ منٛز گژھِ دۄہ کھۄتہٕ دۄہ، میانہِ جوانا، نفسٲنیت غٲلب۔ ییٚلہِ ژےٚ پونٛسن ہُنٛد چشکہٕ چاے، ییٚلہِ ژےٚ دُنیاہُک چشکہٕ ژاوٕے، ییٚلہِ ژےٚ ٲخرت بجایہِ دُنیاہس دِژٕتھ ترجیح۔ چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درود لچھِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درود لچھِ بٔدۍ کرور۔ از ہا کرِ سانٮ۪ن عرضین غور، بہٕ پرس درود لچھِ بٔدۍ کرور۔ از ہا کرِ سانٮ۪ن حالن غور، بہٕ پرس درود لچھِ بٔدۍ کرور۔ لول تِہنٛدِ بُتھِ مَے جامن چاک، لول تِہنٛدِ بُتھِ مَے جامن چاک۔ سۄ چھُ ہیٚچھناوان حُسنِ اخلاق، سۄ چھُ ہیٚچھناوان حُسنِ اخلاق۔ تٔمی تُل شانن بُجہِ ہُنٛد بور، بہٕ پرس درود لچھِ بٔدۍ کرور۔ تٔمۍ ہا تُل شانن بُجہِ ہُنٛد بور، بہٕ پرس درود لچھِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درود لچھِ۔ شریعت کہِ پردٕ مٔنٛزۍ پان ہاوِ، شریعت کہِ پردٕ مٔنٛزۍ پان ہاوِ۔ میٖرِ مجلس چھُم شوٗب تھاوِ، میٖرِ مجلس چھُم شوٗب تھاوِ۔ از یِیَم نبی صٲب سۭتۍ یار ژور، بہٕ پرس درود لچھِ بٔدۍ کرور۔ از یِیَم نبی صٲب سۭتۍ یار ژور، بہٕ پرس درود لچھِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لالس یور، بہٕ پرس درود۔ انتظارس چھِ تس سٔمِتھ سٲری، انتظارس چھِ تس سٔمِتھ سٲری۔ قدمِ نازنیٖنن لوٚگُس پٲری، قدمِ نازنیٖنن لوٚگُس پٲری۔ خلقن سکوٗن دِل، ملکن چھُ شور، بہٕ پرس درود لچھِ بٔدۍ کرور۔ خلقن سکوٗن دِل، فلکن چھُ شور، بہٕ پرس درود لچھِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لالس یور۔ ترٛٲوٕے دوٗر بابر از دروٗدے لچھِ بٔدۍ کرور۔ لولہٕ تِہنٛدِ روٚسۍ کچے ترٛٲوٕے دوٗر بابر از دروٗدے لچھِ بٔدۍ کرور۔ از چھُ یُن مدیٖنہٕ کِس لال بابر از دروٗدے لچھِ بٔدۍ کرور۔ از چھُے مدیٖنہٕ کِس لالس یور بابر از دروٗد۔ اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا. پروردگار عالمین، از کر سانٮ۪ن گۄنہن مغفرت۔ یا اللہ، از کر سٲنۍ کٔرمٕتۍ خطا معاف۔ یا اللہ، یِم یتھ جماعتس اندر چھِ بیمار، یِمن کر شفا۔ یا اللہ، یِم گرن منٛز بیمار، تِمن تہِ کر شفا۔ مولائے کائنات، یِم یور آے دوٗر و نزدیٖک پٮ۪ٹھ، کریما یِہُنٛد یوٚت یُن کر قبوٗل۔ یِمو یتھ محفلہِ لول بوٚر، قدمے، درمے، سخنے، مولا یِہُنٛد یہِ لول برُن کر قبوٗل۔ آمین۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ معزز سامعین، اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ پاک ذات خداین اسہِ یتھ عظیم الشان کانفرنسہِ منٛز جمع گژھنُک توفیق عطا کوٚر۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درود جناب حضرت رسول کریم صلی اللہ علیہ وعلی آلہ وصحبہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس تہٕ لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ کانٛہہ طویل گفتگو ہٮ۪کہٕ نہٕ بہٕ تۄہہِ سۭتۍ کٔرِتھ کینٛہہ، البتہ کینٛہہ جامع کلمات کرٕ بہٕ تُہنٛدِس خدمتس منٛز عرض داشت۔ بہٕ سپدٕ تۄہہِ نِش رخصت۔ نمازِ ظہر کرو أسۍ بر وقت پننِس ٹایمس پٮ۪ٹھ انشاءاللہ ادا۔ تمہِ برونٛٹھ یِم اسہِ لمحات اللہ تعالیٰ عطا کرِ تۄہہِ سۭتۍ کلام کرنہٕ خٲطرٕ، ربس منگو مولا، وننہٕ بوزنہٕ کھۄتہٕ دیٖزِ اسہِ زیادٕ عمل کرنُک توفیق۔ آیے دِن چھِ أسۍ یِمن مجالسن تہٕ یِمن کانفرنسن ہُنٛد انعقاد کران۔ اتھ منٛز چھُ اسہِ غرض اکوے، سُہ گوٚو یہِ کہِ نمن جوانن، بزرگن، ماجن، بیٚنٮ۪ن ہٕنٛدٮ۪ن ذہنن اندر گژھِ دیٖنُک اکھ رجحان پٲدٕ۔ یتھ سماجس اندر تہٕ یتھ پُرفتن دورس اندر چھُ وٕنکٮ۪ن جوان مسجدو نِش دۄہ کھۄتہٕ دۄہ دوٗران۔ وٕنکٮ۪ن جوان قرآن پرنہٕ نِش دوٗران۔ وٕنکٮ۪ن جوان دیٖنی کامیو نِش دوٗران۔ اتھ چھُ مین وجہ، سُہ گوٚو دُنیا۔ بار بار چھُس بہٕ تۄہہِ یہِ کتھ دۄہراوان کہِ دُنیا کماوُن چھُنہٕ گۄناہ کینٛہہ، لیکن سُہ دُنیا کماوُن چھُ گۄناہ، یُس دُنیا اسہِ ٲخرت مٔشراوِ، یُس دُنیا اسہِ قبرِ ہٕنٛز زندگی مٔشراوِ، یُس دُنیاہُک محبت اسہِ قیامتُک دۄہ مٔشراوِ، وہ دنیا کمانا گناہ ہے۔ کیازِ؟ ییٚلہِ اکھ انسان دُنیاہس منٛز مگن گوٚو، دُنیہٕچ زندگی اندر دۄہ کھۄتہٕ دۄہ باسیو أمِس مزٕ، دُنیہٕچ زندگی باسے أکِس انسانس اعلیٰ، دُنیہٕچ زندگی باسے أکِس انسانس بہترین زندگی، سُہ انسان چھُ گاٹس اندر تہٕ نقصانس اندر۔ تاجدار علیہ السلامن کوٚر بیان، فرمووُکھ، ترٛےٚ دشمن چھِ انسانس، یِم أمِس واریاہ خطرناک چھِ۔ اتھ منٛز چھُ گۄڈٕنیُک دشمن انسان سُنٛد، سُہ دشمن چھُ نفس امارہ، یُس أمِس گۄنہن پٮ۪ٹھ چھُ دۄہ کھۄتہٕ دۄہ اُبراوان، گۄناہ گٲری پٮ۪ٹھ چھُ دۄہ کھۄتہٕ دۄہ أمِس مٲیِل کران، بے حیٲیی کُن چھُ أمِس رغبت دِوان، گۄناہ کرنہٕ خٲطرٕ چھُ أمِس آمادٕ کران۔ تو پہلا جو گناہ کی طرف ہمیں دعوت دیتا ہے، وہ ہمیں اپنا نفس ہے، جس کا نام نفس امارہ ہے۔ ییٚمہِ نفس کنٹرول کوٚر، ییٚمہِ نفس قابو کوٚر، ییٚمہِ نفسس اندر یہِ نفسانیت ختم کٔر، سُہ انسان چھُ کامیاب۔ ییٚمۍ یِمن کلامن کُن غور کوٚر، علمدار چھُ فرماوان، نفس دِتِکھ اورے میٖنِتھ، گژھکھے ژیٖنِتھ کرکھ نہٕ فوت۔ اگر اکھ انسان ژینہِ، اگر اکھ انسان پلہِ پیٚیہِ، اگر أکِس انسانس فکر لگہِ، پانا ژےٚ چھُے مرُن ییٚمہِ دُنیا، تجھے یہ دنیا چھوڑنی ہے، آخر اللہ کے سامنے ہمیں کھڑا ہونا ہے، آخر رب کے سامنے ہمیں حساب دینا ہے۔ یُس اللہ رب العزت فرماوان چھُ، ثم لتسألن یومئذ عن النعیم۔ دپان أمِس انسانس، اے غفلتس منٛز شکار گژھن والہِ، اے دُنیاہس منٛز مگن گژھن والہِ، اے دُنیہٕچ زندگی اعلیٰ زانن والہِ، ثم لتسألن یومئذ عن النعیم۔ بہٕ کرے قیامت کہِ دۄہ ہر کُنہِ نعمتس متعلق سوال۔ وۄنۍ کۭژاہ نعمت کرِ خداین عطا؟ تِمن ہٮ۪کو نہٕ أسۍ شُمار کٔرِتھ۔ ہٮ۪کوا؟ قرآن مجید کرن بیان، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ رب فرماوان، اگر تُہۍ میانٮ۪ن نعمتن یژھِو شُمار کرُن، اگر تُہۍ میانہِ نعمت یژھِو گنٛزراونہِ، تُہۍ ہیٚکِو نہٕ میانٮ۪ن نعمتن شُمار کٔرِتھ کینٛہہ۔ اے انسان، کۄس کۄس نعمت ٹھُکراوکھ ژٕ پروردگار؟ رب چھُے فرماوان قرآن مجیدس منٛز، فرماوان چھُے، دوٚپنَے، کۄس کۄس نعمت ٹھُکراوکھ اے جِن تہٕ انسان؟ فبأي آلاء ربكما تكذبان۔ رب کائنات چھُے فرماوان، کۄس کۄس نعمت ٹھُکراوکھ؟ کتھ کتھ نعمت کرکھ ژٕ انکار؟ ژےٚ نا چھے نہٕ انکار کرنٕچ گُنجٲیش، ژےٚ نا چھُے نہٕ ژلنٕچ گُنجٲیش۔ اللہ تعالیٰ چھُے فرماوان، ثم لتسألن يومئذ عن النعيم۔ دوٚپنَے، ییٚمہِ دۄہ بہٕ ہر کُنہِ نعمتس متعلق سوال کرے، ییٚمہِ دۄہ ہر کُنہِ نعمتس متعلق پرٛژھ گٲر کری پروردگار۔ اے انسانا، علمدار چھُے فرماوان، نفس دِتِکھ اورے میٖنِتھ، گژھکھ ژیٖنِتھ کرکھ نہٕ فوت، مگر دم دیوہکس لال زن زیٖنِتھ۔ تلہ پرزناوُن پنُن یہِ پان، ییٚمۍ پنُن پان پرزنوو، تٔمی پرزنوو ذاتِ پاکہِ حضرت اللہ۔ ییٚمۍ پننِس وجوٗدس سام ہیٚژ پانو، ژٕ کتھ ناپاک قطرس بنووُکھ پروردگارن؟ ژٕ نے کُنی اوسُکھ۔ اگر یہِ ناپاک قطرٕ پلوس لارِ، مسجد منٛز اژنس چھُے نہٕ اجازت، نماز پرنس چھُے نہٕ اجازت۔ ہتا ییٖتِس کالس نہٕ یہِ پنُن پان پاک کرکھ، ییٖتِس کالس نہٕ پنُن یہِ پلو پاک کرکھ، گوٚو اتھ ناپاک قطرس دِژ شکل پروردگار عالمینن، بنوونس انسان۔ کمہِ آیہِ بنووُن انسان؟ رب کران بیان، والتين والزيتون وطور سينين الدين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم۔ رب فرماوان قرآن مجیدس منٛز، دپان، مےٚ دِژمَس بہتریٖن صوٗرت، مےٚ بنوو بہتریٖن شکلہِ اندر یہِ انسان۔ مگر حقیقت کیٛاہ چھِ أمِس انسان سٕنٛز؟ اصل کیٛاہ چھُ أمِس انسان سُنٛد؟ یہِ اوس ناپاک قطرہ، تٔتھۍ ناپاک قطرس دِژ خداین شکل، حسن دیُتُن أمِس انسانس۔ دوٚپنس، انسانو، ژےٚ نہ شوٗبی نہٕ پننِس پانس منٛز تکبر کرُن، انانیت کرٕنۍ۔ ژےٚ نہ پزی نہٕ پنُن پان اعلیٰ زانُن، کیازِ ژٕ بنووُکھ پروردگار عالمینن تتھ چیٖزس، اگر پلوس لاری تہٕ پلو گوٚوُے ناپاک۔ علمدار چھُ یہِ فرماوان، نفس دِتِکھ اورے میٖنِتھ، گژھکھے ژیٖنِتھ کرکھ نہٕ فوت، مگر دم دیو حقس لال زن زیٖنی۔ ییٚمہِ آیہِ پنُن پان پرزنو، أمِس ہا کرِ اورے آلو قیامت کہِ دۄہ پروردگار۔ أمِس ہا ونہِ اورے رب ذوالجلال، کوٚت گٔے تِم یِمو دُنیاہس منٛز رٲضۍ کوٚر پروردگار؟ کوٚت گٔے تِم یِمو دُنیاہس منٛز رٲضۍ کوٚر رب ذوالجلال؟ یِم کرن آلو، ربا أسۍ حض چھِ حٲضِر۔ رب دپٮ۪کھ، نیٖرِو کٔرِو یتھ جنتس منٛز سیر، یہِ جنت چھُ مےٚ تُہنٛدی خٲطرٕ بنوومُت، کیازِ تۄہہِ ہا کوٚروٕ دُنیاہس منٛز تی، ییٚمیُک تۄہہِ حُکم دِتُو ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ علمدار فرمان، دم دیو حقس لال زن زیٖنِتھ، نتہٕ چھُے کل نفس ذائقۃ الموت۔ ورنہ کیا ہے؟ اگر نہٕ ژےٚ یہِ نفس میانہِ جوانا سر کوٚرُتھ، اگر نہٕ ژےٚ پنُن پان سر کوٚرُتھ، اگر ژےٚ اللہ تعالیٰ مٔشرووتھن، اگر ژےٚ نبی تاجدار مٔشرووتھن، اگر ژےٚ خدایہِ سٕنٛدۍ حُکم مٲنِتھ نہٕ کینٛہہ، علمدار چھُے دپان، اکہِ نتہٕ اکہِ دۄہ چھُے ژےٚ ییٚمہِ دُنیا نیرُن۔ کینٛژن قبر چھے پوش زن شیرے، کینٛژن قبر چھے سیاہ چاہ۔ ییٚلہِ کانٛہہ انسان زندٕ پانہٕ چاہس منٛز چھُ گژھان، یہِ چھُنہٕ حض وتہِ پکن والٮ۪ن ونان، تلہ مےٚ کٔڑتو نٮ۪بر، مےٚ چھُ یتھ چاہس منٛز کیٛاہ گژھان؟ دم گژھان۔ مےٚ کٔڑِو نٮ۪بر، مےٚ چھُ یتھ چاہس منٛز دم گژھان۔ علمدار دپان، یِم گۄناہ گار آسن، بدکار آسن تہٕ بے حیا آسن، قبر آسہِ یِہنٛدِ خٲطرٕ بڑٕ خطرناک گرٕ۔ تاجدارن فرمو، قبر چھُ دۄہس منٛز انسانس پانٛژِ لٹہِ آلو کران۔ یہِ چھس دپان، ہتا انسان، اے نماز تراون والہِ، اے ذکر نہ کرن والہِ، اے خدا ناراض کرن والہِ، نبی ناراض کرن والہِ۔ دپان چھس، بہٕ چھسے انہِ گٹہِ ہُنٛد گرٕ، یور أنۍزِ سامان سۭتۍ۔ بہٕ چھسے دۄکھن دادٮ۪ن ہُنٛد، نوٗلن تہٕ کیٚمٮ۪ن تہٕ کرٛیٖرن ہُنٛد گرٕ، یور أنۍزِ سامان سۭتۍ۔ اما یہِ سامان کیٛاہ چھُے؟ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی، وقتٕچ نماز چھے بندگی، بے وقتٕچ نماز چھے مذاق تہٕ خندو، بے وقتٕچ نماز چھے شرمندگی۔ آ جاؤ میرے جوانو، آخرت کی فکر کرو، اس دنیا میں رہ کے آخرت کو سنوارنے کی کوشش کرو۔ خدایس منٛگ تیُتُے، دپُس، میانہِ ربا، تیوٗت کرم عطا یوٗتاہ مےٚ ضروٗرت۔ ضرورت سے زیادہ کبھی نہیں بڑھنا۔ ضرورت کے زیادہ بڑھ جاؤ گے تو لالچ بڑھ جائے گی۔ لالچ بڑے، یام أمِس لالچ بڑے، قرآن مشرو، دین مشرو، تمام چیز مکلے، تمام آخرتٕکۍ یِم چیز یِم ژٕ کران اوسُکھ، ان میں دن بدن کمی آتی چلی آئے گی۔ اتھ منٛز گژھِ دۄہ کھۄتہٕ دۄہ کمی، اتھ منٛز گژھِ دۄہ کھۄتہٕ دۄہ میانہِ جوانا نفسٲنیت غٲلب۔ ییٚلہِ ژےٚ پونٛسن ہُنٛد چشکہٕ چاے، ییٚلہِ ژےٚ دُنیاہُک چشکہٕ ژاوٕے، ییٚلہِ ژےٚ ٲخرت بجایہِ دُنیاہس دِژٕ ترجیح، تو پتہ چلا آخرت دن بدن آپ بھولتے چلے جاؤ گے۔ یام ٲخرت مشو، نماز مشو۔ مشرے تٔتھۍ سۭتۍ، یام آخرت مشو، بے حیٲیی لٲجِتھ ژےٚ کرٕنۍ میانہِ جوانا، میانہِ بایا۔ اس لیے اللہ تعالیٰ چھُ قرآن پاکس اندر فرماوان، ثم لتسألن یومئذ عن النعیم۔ دوٚپنَے، بہٕ پرٛژھَے قیامت کہِ دۄہ ہر کُنہِ نعمتس متعلق۔ یہِ نہ چھُے نہٕ میانہِ جوانا دُنیہکِس کٲنٛسہِ افسر سُنٛد پرٛژھُن، یا چھُے پرٛژھُن ذاتِ پاکہِ حضرت اللہ، یا چھُے جواب دیُن پروردگار عالمینس۔ ژٕ ونہکھ تتہِ خدایس، اے ربا، مےٚ پٔرٕے نہٕ نماز، مےٚ پٔرٕے نماز، اے ربا، مےٚ پوٚرُے قرآن، اے ربا، مےٚ کٔرٕے فلٲنی کٲم۔ لیکن اللہ تعالیٰ کرِ حکم اتھ زبٲنۍ، دپٮ۪س، اے زبان، گژھ سا خاموش۔ الیوم نختم علی افواہہم۔ رب دپان، ییٚمہِ دۄہ بہٕ چانٹٮ۪ن گۄناہ گارن مۄہر کر، ییٚمہِ دۄہ بہٕ چانٹٮ۪ن گۄناہ گارن کر سیٖل، یہِ گژھِ چونٛٹھ بنٛد أمِس گۄناہ گارس۔ یہِ زن دپے پروردگارس، میانہِ ربا، مےٚ کوٚر نہٕ گۄناہ۔ یہِ زن دپے خدایس، میانہِ ربا، مےٚ کوٚر نہٕ گۄناہ۔ لیکن اللہ تعالیٰ کرِ یہِ چونٛٹھ بنٛد أمِس انسانس۔ رب کرِ اتھ چٲنٛٹِس مۄہر، پروردگار کرِ یہِ چونٛٹھ بنٛد أمِس۔ وتکلمنا ایدیہم، اتہِ کرن چٲنۍ اتھٕ، میٲنۍ اتھٕ پانے کلام پروردگار عالمینس سۭتۍ۔ اتہِ کرن چٲنۍ تہٕ میٲنۍ پایہِ پانے کلام خدایس سۭتۍ۔ رب فرماوان، وتشہد ارجلہم بما کانوا یکسبون۔ دپان، یِم کھۄر دِن پانے گوٲہی اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز۔ یِم دپان ربس، اے ربا، بہٕ اوسُس نہٕ یژھان گۄناہ گٲری قریب گژھُن، مگر أمۍ نیاونوونس۔ اے ربا، بہٕ اوسُس نہٕ یژھان بدکٲری قریب گژھُن، مگر أمۍ نیاونوونس۔ جوانو، پَیی چھنہٕ موتُک فرشتہٕ کر یی دروازس کرِ دستک، دپہِ، وۄتھ سا مۄکلے چٲنۍ زندگی، وۄتھ سا مۄکلیو چون یہِ دُنیہُک پیریڈ۔ اللہ، اللہ میانیو جوانو، اگر یتھ دُنیاہس منٛز گۄناہ گٲری گٔمٕژ آسہِ، توبے آسہِ نہٕ کوٚرمُت، معٲفی آسہِ نہٕ مٔنٛجمٕژ، پروردگار سٕنٛزِ بارگاہہِ منٛز آسہِ التجا آسہِ کوٚرمُتُے، وَن تتہِ میلہِ نا سزا امہِ چیٖزُک، وَن تتہِ دی نا پروردگار امہِ چیٖزُک سزا۔ دپی ہیا انسانا، ژٕ اوسکھا نافرمٲنی کرنہٕ خٲطرٕ مےٚ سوٗزمُت؟ نہ، نہ، رب فرماوان، دپان، مےٚ کوٚر جِن تہٕ انسان پٲدٕ، وما خلقت الجن والانس الا لیعبدون۔ رب فرماوان، مےٚ کوٚر جِن تہٕ انسان پٲدٕ محض پننہِ عبادت خٲطرٕ تہٕ بندگی خٲطرٕ۔ ییٚلہِ خدایس مقصدٕے چھُ یہِ کہِ میون بندٕ گژھِ میٲنۍ عبادت کرُن، میٲنۍ بندگی کرُن، تو بتاؤ اس انسان کو دنیا میں کیا کرنا چاہیے تھا؟ دنیا کماؤ، میں نہیں کہتا مت کماؤ۔ دنیا کے لیے بھی کرنا ہے، رہنے کے لیے جگہ بنانی ہے، کھانے کے لیے تو محنت کرنی پڑے گی، کمانا ہے، پہننے کے لیے تو آپ کو کپڑے چاہیے، اس کے لیے پیسہ چاہیے، کماؤ، محنت کرو۔ لیکن اس کا مطلب یہ نہیں کہ دنیا کے ساتھ ساتھ آپ آخرت کو بھول بیٹھو۔ نہیں۔ دنیا سۭتۍ سۭتۍ چھُ ٲخرت تھاوُن یاد۔ دنیا کمائیں گے لیکن اذان ہو جائے گی تو نماز پڑھنی پڑے گی۔ سچ بولنے کی باری آئے گی، جھوٹ نہیں بولنا بلکہ سچ ہی بولنا ہے۔ جب رشوت لینے کا ٹائم آئے، آپ کو چاہیے نہیں، میرا رب مجھے دیکھ رہا ہے، میں رشوت سے کام نہیں لوں گا، حلال رزق سے کام لوں گا۔ دعا ٲسۍ نا منگان جناب محمد رسول اللہ، اللهم إني أسألك علما نافعا وعملا متقبلا ورزقا طيبا۔ خدایا، حلال رزق کر مےٚ عطا، حلال روزی کر مےٚ عطا۔ مانگتے تھے دعا ہمارے پیغمبر علیہ الصلوۃ والسلام۔ حلال رزق ڈھونڈو، حلال رزق میں برکت ہے، حلال رزقس منٛز چھِ برکت۔ یورٕ انکھ ژٕ لوٗٹۍ لوٗٹۍ دُنیہُک مال، تھاوکھ جمع، مگر ہورٕ چھُ سُہ باقین وتن لگان، بٮ۪مار دٲری، باقی معاملات، باقی معاملات۔ یہِ دپان زیٖنۍ زیٖنۍ چھنہٕ برکتٕے۔ مےٚ دوٚپ، یی کتھ حالس؟ تاجدارن فرموو، یِہنٛدِس جسمس منٛز اکھ حرامُک لُقمہٕ گوٚو۔ کۭتیاہ؟ 40 دۄہن چھنہٕ عبادت قبوٗلٕے۔ قبولیتٕے چھنہٕ میلان۔ اے میانہِ جوان، ییٚلہِ وۄنۍ دۄہ رات حرامٕے جسمس منٛز گوٚو، یہِ دپان، بہٕ گوٚژھُس بوٚڑ مۄہنیوٗ بنُن، بہٕ گوٚژھُس تھزِ گاڑِ منٛز نژُن۔ یہِ دپان، مےٚ گژھِ گاڑ جورا دٔچھِنۍ تہِ، کھووٕرۍ تہِ، پتہٕ تہِ، برونٛٹھ تہِ، بہٕ گوٚژھُس وۄنۍ رایل زندگی بسر کرُن۔ لیکن تمہِ خٲطرٕ اگر أمِس حرام تہِ پیٚیہِ کماوُن، یہِ چھُ کماوان۔ یورٕ دپان، مےٚ چھُ ایمان اوٚنمُت خدایس، ہورٕ چھُ أمۍ سٕے ربِ کائناتس مٔشراوان۔ یورٕ دپان، مےٚ چھُ ایمان اوٚنمُت نبی تاجدارس پٮ۪ٹھ، یورٕ چھُ أمۍ سٕے تاجدارس مٔشراوان۔ یہ کون سی وفاداری ہے میرے جوانوں؟ یہ کون سا دین ہے؟ کون سا اسلام ہے؟ کون سا قرآن ہے؟ یہ کس قرآن میں لکھا ہے؟ یہ کس کتاب میں لکھا ہے؟ آپ ایمان بھی لاؤ اور گناہ بھی کرو، آپ ایمان بھی لاؤ اور رشوت بھی لے لو، آپ ایمان بھی لاؤ اور سود کاری بھی کرو۔ ہتا نادان میانہِ انسان، بھروسہٕ کیازِ چھُے نہٕ پروردگارس پٮ۪ٹھ؟ اعتماد تہٕ یقین کیازِ چھُے نہٕ خدایس پٮ۪ٹھ؟ اے میانہِ جوانا، یقین تھاو پروردگارس پٮ۪ٹھ۔ کیازِ یِمن یقین چھُ، یِمن ایمان چھُ پٔزۍ پٲٹھۍ خدایس تہٕ رسول خدایس پٮ۪ٹھ، تِمن چھُ یِہوٚے ایمانٕچ درد ونناوان کہ ہمارا رب ہمیں کبھی بھوکھا نہیں سلائے گا۔ سون رب تراونایہِ نہٕ نِندٕر اسہِ بۄچھِ ہوٚت کینٛہہ۔ تِمن چھُ بھروسہٕ کٔمِس پٮ۪ٹھ؟ رب چھُنہٕ حض فرمان، "ومن يتق الله يجعل له مخرجا۔" دپان، بہٕ چھُس تِمن وتہٕ کران آسان، یِم دُنیاہس منٛز مےٚ چھِ کھوژان۔ رب دپان، بہٕ چھُس تِمن وتہٕ کران دُنیاہس منٛز آسان، ٲخرتس منٛز آسان، یِم دُنیاہس منٛز چھِ کھوژان کٔمِس؟ پروردگار عالمینس۔ "ويرزقه من حيث لا يحتسب۔" اللہ تعالیٰ فرماوان، پتہٕ چھُس بہٕ رزق تِمن تپٲرۍ دِوان، یپٲرۍ نہٕ تِمن گُمانٕے چھُ۔ یپٲرۍ نہٕ تِمن گُمانٕے چھُ۔ کۭتیاہ تِم نماز گزار وٕچھِم، یِم پانٛژھ وقت نماز ٲسۍ پران، اللہ تعالیٰ سُنٛد یاد ٲسۍ کران، لیکن یِم دنیا غالب ہو گئی، تِمن مشریو خدا تہِ تہٕ خداے سُنٛد رسول۔ لیکن کۭتیاہ وٕچھِم تِم، یِم دُنیا دار ٲسۍ، مسجد ٲسۍ نہٕ یِوان کینٛہہ، نماز ٲسۍ نہٕ پران کینٛہہ، خدا ٲسۍ نہٕ یاد کران کینٛہہ، لیکن انہوں نے وہ بے حیائی چھوڑ کے اب اسلام کا دائرہ لے لیا ہے۔ تِم چھِنہٕ وۄنۍ بے حیٲیَن قریب گژھان کینٛہہ، تِم چھِنہٕ وۄنۍ گۄناہ گٲرین قریب گژھان کینٛہہ، تِم چھِنہٕ وۄنۍ ناجائز کامٮ۪ن نزدیٖک گژھان کینٛہہ۔ جب ان سے پوچھا گیا، کیا وجہ ہے؟ دوٚپُکھ، ہمیں اپنا رب یاد آ گیا۔ اسہِ آو ٲخرتُک دۄہ یاد، اسہِ آو پیٚیہِ قبرِ ہٕنٛز زندگی یاد۔ اسہِ دوٚپ، پانہ ٲخر چھُ ییٚمہِ دُنیا نیرُن، کیٛاہ جواب دِمو خدایس تہٕ رسوٗلِ خدایس؟ کیٛاہ روے ہٮ۪تھ گژھو خدایس تہٕ رسوٗلِ تاجدارس ہٮ۪تھ؟ اس لیے میرے جوانوں، میرے عزیزوں، میرے بزرگوں، اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، فمن ثقلت موازينه فأولئك هم المفلحون۔ رب دپان، ییٚلہِ تِمن نیکوکارن قیامت کہِ دۄہ نامہ اعمال یی تولنہٕ، اللہ اللہ، وزن گژھِ میزانس پٮ۪ٹھ، اگر تِمن ثواب زیادٕ گٔے، اگر تِمن ثواب زیادٕ گٔے، اگر تِم کامیاب گٔے، خدا فرماوان تِمن لُکن متعلق، فأولئك هم المفلحون۔ دوٚپُن، تِمے لُکھ گٔے کامیاب۔ گوٚو، ٲخرت چہِ زندگی منٛز اگر ژٕ کامیاب گوٚکھ، اللہ تعالیٰ چھُ فرماوان، یِہوٚے چھِ کامیٲبی، یِہوٚے چھِ کامیٲبی۔ دُنیہٕچ کامیٲبی، یہِ چھِ کینٛژس ٹایمس، مگر ہۄ کامیٲبی چھِ ابداً ابدا۔ اللہ تعالیٰ کرن بیان، ومن خفت موازينه فأولئك الذين خسروا أنفسهم في جهنم خالدون۔ ییٚلہِ گۄناہ گارن یِن قیامت کہِ دۄہ وۄنۍ نامہ اعمال تولنہٕ، اگر تِمن گۄناہن، اللہ اکبر، اللہ اکبر، اللہ۔ لا الہ الا اللہ، اللہم رب ہذہ الدعوۃ۔ بہرحال، نمازِ ہُنٛد ووت ٹائم اَسہِ۔ تہٕ اللہ تعالیٰ کرن بیان، ییٚلہِ گۄناہ گارن یی نامہ اعمال تولنہٕ، ییٚلہِ یِمن گۄناہن ہٕنٛدۍ پوتُر گژھن وزنی، ثوابن ہٕنٛدۍ گژھن ہلکہٕ۔ رب کرن قرآن مجیدس منٛز بیان، یِمے چھِ تِم لُکھ یِمو پننٮ۪ن پانن پٮ۪ٹھ پانے ظُلم کوٚر۔ اور یِم یِن نارِ جہنم کِس نارس منٛز ترٛاونہٕ، امہِ پتہٕ یِن نہٕ یِم امہِ نارٕ منٛز نٮ۪بر کڑنہٕ کینٛہہ۔ تو اللہ تعالیٰ ہس کُن کرو دعا، اے ربا، اسہِ دِ ٲخرتٕچ تیٲری کرنُک توفیق۔ یتھ جماعتس منٛز یِم بیمار چھِ، میانہِ خدایا، یِمن بیمارن تہِ کر شفا۔ نوٗر والیو برژمٕژ راہ، از غریبس منتا تھاو۔ نوٗر والیو برژمٕژ راہ، از غریبس منتا تھاو۔ سینہٕ میونُے پھٹنس آو، از غریبس منتا تھاو۔ سوٗر گوٚمُت چھُم مےٚ یاونس، وار ما چھُم کٲنٛسہِ باونس۔ سوٗر گوٚمُت چھُم مےٚ یاونس، وار ما چھُم کٲنٛسہِ باونس۔ سۄرمہٕ چشمہٕ نظرا مےٚ ترٛاو، از غریبس منتا تھاو۔ سۄرمہٕ چشمہٕ نظرا مےٚ ترٛاو، از غریبس منتا تھاو۔ نوٗر والیو برژمٕژ راہ، از غریبس منتا تھاو۔ کتی ژھانٛڈٕ قطب لارے، یا مےٚ وَن تہٕ کتہِ بہٕ پیارے۔ کتی ژھانٛڈٕ قطب لارے، یا مےٚ وَن تہٕ کتہِ بہٕ پیارے۔ کرٛوٹھس پیوٚو ہجرُک واو، از غریبس منتا تھاو۔ نوٗر والیو برژمٕژ راہ، از غریبس۔ کیٛاہ گژھی کم کاستم غم، چھُس بہٕ آگُر چشمِ پُرنم۔ کیٛاہ گژھی کم کاستم غم، چھُس بہٕ آگُر چشمِ پُرنم۔ بوٚٹھ ژٕ لاگ تہٕ میٛٲنی ناو، از غریبس برژمٕژ راہ۔ بوٚٹھ ژٕ لاگ تہٕ میٛٲنی ناو، از غریبس منتا تھاو۔ نوٗر والیو برژمٕژ، از غریبس منتا۔ قبر ژٕ مُژراو از غریب منتا تھاو۔ نوٗر والیو قبر ژٕ مُژراو از غریب منتا تھاو۔ سیٖنہٕ میون پھٹنس آو از غریبس منتا۔ پروردگارا کر دٲدۍ دادٮ۪ن شفا، مرض دارن مرضن شفا، قرض دارن کر قرضن ادا، بے اولادن دِ رٕتۍ اولاد۔ آمین برحمتک یا ارحم الراحمین۔